وۄنۍ چھُ سوال، ییٚلہِ سُنت وۄتھِ، ییٚلہِ سُنت أسۍ ترٛاوو، تَتھ کیٛاہ چھُ نتیٖجہٕ نیران؟ یہِ چھُ الگ بوزُن۔ ییٚلہِ سُنت ترٛاوو، نتیٖجہٕ کیٛاہ چھُ نیران؟ یاد گژھِ تھاوُن، ییٚلہِ کُنہِ قومس اندر، 2 منٹ نِمہٕ بہٕ بیٚیہِ، اذا ترکت السنة، راوی کران بیان، حلت البدع۔ سُنت ترٛایہِ اِنسان، سُنت ترٛایہِ کانٛہہ سوسایٹی، تَتھ ہسا چھُ بدعت رٹان جاے۔ سوال آو رسول رحمت صلی اللہ علیہ وسلم۔ صحیح مسلم۔ وسئل رسول الله صلى الله عليه وسلم عن صوم يوم عاشوراء۔ عاشور چٮ۪ن روزن متعلق آو سوال۔ جواب دیُت، یکفر السنة الماضية۔ یُس عاشور چہِ روزٕ تھایہِ، 10 محرم روزٕ تھایہِ، پٔتمہِ ؤری گُناہ کرٮ۪س معاف، گُناہ صغیر کرٮ۪س معاف عرشہِ وول پروردگار۔ کیٛازِ ییٚتٮ۪ن آسان یُس معٲفی، اَمہِ منٛز چھُ صغیر گُناہ مراد۔ کبیر گُناہن ہٕنٛدِ خٲطرٕ چھُ توبہٕ لٲزمی آسان۔ گوٚو 10 عاشورہ چھُ سُنت، أسۍ تھاوو روزٕ۔ 10 عاشورہ چھُ سُنت، أسۍ کرو روزن ہُنٛد اہتمام۔ ییٚلہِ مُسلمانو یہِ سُنت ترٛوو، اَتھ آسان کٔمۍ رٔٹ جاے؟ اَتھ رٔٹ بدعتن جاے۔ 10 محرم چھِ وٕنۍ مُسلمان سُنتہٕ کہِ جایہِ بدعتن ہٕنٛز تشہیٖر کران، کھٮ۪نہٕ چٮ۪نُک یِوان چھُ انتظام کران۔ وٕنکیٚنس چھِ گرو اندرٕ 10 عاشورہ تہرِ یِوان کڑنہٕ اور تہرِ چھِ یِوان سُنت زٲمِتھ ترٛاونہٕ۔ اور یہِ چھِ سُنتس مخالفت۔ سُنت آو تُلنہٕ، بدعتن ہٕنٛز جاے۔ محرم چھُ حرمت وول رٮ۪تھ اور اتھ عزت کرُن چھُ سُنت من سنن رسول اللہ صلی اللہ علیہ وسلم۔ تعظیم کرُن۔ مگر مُسلمانن ییٚلہِ یہِ سُنت ترٛوو، اتھ رٔٹ بدعتن جاے، وٕنکیٚس چھُ مُسلمان اتھ منحوس زانان۔ نہ حض، محرم چھُے نا، کیلنڈرس تھاو لیکھِتھ، اتھ تٲریٖخس پٮ۪ٹھ گژھِ نکاح گژھُن۔ محرم ژاو، نکاحٕچ محفل چھِ گژھان بنٛد۔ اگر یہِ حرمت وول رٮ۪تھ چھُ، خٲر و برکت وول رٮ۪تھ چھُ، ژٕ کیٛازِ رُکاوکھ خٲر و برکتٕچ محفل؟ ژٕ کیٛازِ کرکھ نکاحٕچ محفل بنٛد؟ ژٕ کیٛازِ کرکھ برکتچہِ محفل بنٛد؟ ژٕ کھولکھ بدعتن ہٕنٛز محفل۔ گوٚو ییٚلہِ کُنہِ قومس اندر سُنت وۄتھان چھُ، بدعت چھُ رٹان جاے۔ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المبين بعد أعوذ بالله من الشيطان الرجيم: إنما كان قول المؤمنين إذا دعوا إلى الله ورسوله ليحكم بينهم أن يقولوا سمعنا وأطعنا وأولئك هم المفلحون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. سٲری تعریٖف رۄبِ کائناتس کُن تہٕ کثرت سان درود و سلام پیغمبر رحمت صلی اللہ علیہ وسلم۔ موجودٕ دور چھُ فتنن تہٕ آزمٲیشن یا نظریٲتی یِم فتنہٕ چھِ تِہُنٛد دور۔ موجودٕ دورس منٛز چھُ اکھ خطرناک نظریٲتی یُس فتنہٕ چھُ تمیُک یلغار، القرآن وحدہ یکفینا، یعنی قرآن چھُ سانہِ خٲطرٕ کٲفی۔ یُس یہِ فتنہٕ چھُ، یہِ چھُنہٕ صرف ییٚمہِ دورُک فتنہٕ، بلکہِ اَمِچ تاریٖخ چھےٚ واریاہ زیادٕ پرٛٲنۍ۔ دوٚیِم فتنہٕ، انکارِ حدیث کہِ حوالہٕ یُس تۄہہِ بوٗز، فتنۃ رد الحدیث بالعقل۔ ییٚلہِ حدیث چھُ یِوان، بعض مُسلمان چھِ اَتھ عقلہِ ہٕنٛدِس معیارَس پٮ۪ٹھ گۄڈٕ تولان۔ اور تَمہِ پتہٕ ییٚلہِ یِہٕنٛدِ یہِ عقلہِ ویان چھُ، یِم چھِ حدیث قبوٗل کران۔ اور ییٚلہِ یِمن باسہِ حدیث چھُ عقلہِ خلاف، یِم چھِ حدیث فوراً رد کران۔ ترٛیٚیِم فتنہٕ یُس تۄہہِ انکارِ حدیث کہِ حوالہٕ بوٗز، فتنۃ التہوین من السنہ۔ یعنی سنت چھُ یا حدیث چھُ معموٗلی، اَمہِ ورٲے تہِ ہیٚکہِ عمل قبوٗل گٔژھِتھ۔ کرن وٲلِس میلن ثواب، ولا یعاقب تارکہ، یُس یہِ ترٛایہِ تس میلہِ نہٕ عذاب کینٛہہ۔ اور یۄس بیٛاکھ موجودٕ دورس اندر انکارِ حدیث کہِ حوالہٕ جدید فتنہٕ چھُ، ییٚمِچ صراحت یتھ خطبس اندر مطلوب چھےٚ، اعتبار السنۃ النبویہ ثقافۃ عربیۃ فقط۔ یعنی پیغمبر رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ افعال ٲسِن یا اقوال ٲسِن، یُس عربُک کلچر اوس، عربُک رسم اوس، عربُک ماحول اوس، سُہ چھُ تمیُک پیداوار۔ یعنی ییٚلہِ پیغمبر رحمت صلی اللہ علیہ وسلم نبوتُک اعلان، یا یِم تِہنٛدۍ مُبارک عادات اقوال ٲسۍ، تِمو کوٚر یا تِمو اپنو عربُک ماحول، عربُک کلچر۔ اسی لیے چھنہٕ کلچرٕچ، تہذیٖبٕچ پیروی لٲزمی کینٛہہ۔ یاد گژھِ تھاوُن، یُس سُنت چھُ، سُنت چھُنہٕ کلچر آسان۔ سُنت چھُنہٕ کُنہِ سوسایٹی ہُنٛد یُس رسم چھُ، رسم آسان۔ علماء کران بیان، السنة هدى من الله۔ سُنت چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ نٲزِل کوٚردٕ ہدایت۔ ليست عادة من العرب۔ یہِ چھُنہٕ عربُک ماحول یا عربُک کلچر کینٛہہ۔ کیازِ؟ فالعادات تتغير۔ فالعادات تتغير، عادات ٲسِن، رسم ٲسِن، کلچر ٲسِن، سُہ چھُ تبدیل گژھان۔ بدلوٕنِس زمانس سۭتۍ چھُ کلچر بدلان۔ وهدي النبي، پیغمبر رحمت صلی اللہ علیہ وسلم ہٕنٛز ہدایت چھُ السنة لا تتغير، سُہ چھُنہٕ بدلان۔ اگر سُنت خٲلص عربُک کلچر آسہِ ہا، عربٕکہِ ماحولُک پیداوار آسہِ ہا، تیٚلہِ آسہِ ہا صحابن ہُنٛد رویہِ سُنتس مُتعلق واریاہ زیادٕ نرم۔ تیٚلہِ اپناوہن نہٕ تِم سُنتس مُتعلق سختی کینٛہہ۔ وۄنۍ کۄس سختی اپنٲو تِمو؟ تِمو تھوو پننٮ۪ن اقوالن پٮ۪ٹھ، پننٮ۪ن افعالن پٮ۪ٹھ، پننٮ۪ن خواہشاتن پٮ۪ٹھ، حتیٰ کہ پننٮ۪ن عزیز رشتن پٮ۪ٹھ تھوو تِمو پیغمبر رحمت صلی اللہ علیہ وسلم فرمان مقدم۔ امام ابن ماجہ چھُ حدیث کتاب السنہس اندر، صحابی رسول چھُ صلی اللہ علیہ وسلم ورضی اللہ عنہ۔ یِہوٚے چھُ أکِس جایہِ بِہِتھ آرام ترٛٲوِتھ۔ یہِ چھُ عبداللہ بن مغفل رضی اللہ عنہ۔ أمۍ سُنٛدُے باوتھُر چھُ اَتٮ۪ن آسان موٗجوٗد۔ یہِ چھُ نوجوان۔ یِہوٚے نوجوان چھُ کٔنۍ تُلان اور اَمہِ پتہٕ چھُ یہِ چلاوان۔ اَکہِ لٹہِ چلٲو أمۍ یہِ کٔنۍ۔ صحابی رسول روٗد خاموش صلی اللہ۔ دوٚیمہِ لٹہِ تُج کٔنۍ اور دوٚیمہِ لٹہِ چھُ یہِ کٔنۍ لگاوان۔ أمِس چھُ یہِ پنُن پِتٕر، یہِ صحابی رضی اللہ، منع کران۔ فرماوان چھُس، نهى رسول الله صلى الله عليه وسلم عن الخذف۔ پیغمبر رحمت صلی اللہ علیہ وسلمو چھُ یہِ منع کوٚرمُت کنہِ چلاونس۔ چھُ أمِس حدیث کران بیان۔ یُتُے یوت نہٕ یہِ چھُ أمِس منع کران، بلکہِ مزید چھُس حدیث کران بیان۔ وقال، بیٚیہِ فرمووُے پتہٕ رسول رحمت صلی اللہ علیہ وسلم، إنه لا يصيد صيدا۔ اگر کانٛہہ انسان کٔنۍ تُلہِ، یہِ لگایہِ، اَمہِ سۭتۍ ہیٚکہِ نہٕ یہِ شُکار مٲرِتھ کینٛہہ۔ ولا ينخع عدوا، نہ ہیٚکہِ اَمہِ کنہِ سۭتۍ یہِ پننِس دُشمنس نۄقصان واتنٲوِتھ۔ مگر دوٚیمہِ طرفہٕ، ولكنها تكسر سن، وتہِ آسہِ کانٛہہ انسان اکھ پکان، أمِس وتہِ پکوٕنِس یی یہِ کٔنۍ، أمِس ہیٚکہِ اَمہِ کنہِ سۭتۍ دند پھُٹِتھ۔ وتفقأ العین، یا ہیٚکٮ۪س أچھ یہِ کٔنۍ یِتھ، أچھ ہیٚکہِ أمِس پھٔٹِتھ اَمہِ کَنہِ سۭتۍ۔ مگر کٔنۍ چلاوَن وٲلِس میلہِ نہٕ نۄقصان، میلہِ نہٕ کانٛہہ فٲیدٕ۔ یہِ چھُ أمِس حدیث رسول کران بیان صلی اللہ علیہ وسلم۔ راوی کران بیان، ییٚلہِ مےٚ حدیث بوٗز، یہِ اوس نوجوان۔ نوجوان چھُ بعض دفعہ پننٮ۪ن جذباتن علمس پٮ۪ٹھ تہِ مقدم تھاوان، صحیح فہمس پٮ۪ٹھ تہِ مقدم تھاوان، اور ییٚمہِ پتن اکھ عظیٖم نۄقصان چھُ گژھان۔ حدیث بوز أمۍ، اور حدیث بوزنہٕ پتہٕ تُج أمۍ بیٚیہِ کٔنۍ اور بیٚیہِ چلٲو أمۍ کٔنۍ۔ مُشٲہدٕ چھُ أمِس پنُن یہِ پِتٕر، یہِ صحابی کران رضی اللہ عنہ۔ ییٚلہِ أمۍ یہِ بیٚیہِ کٔنۍ لگٲو، راوی کران بیان، فقال، غضبناک گوٚو یہِ صحابی۔ یہِ چھُ أمِس وَنان، "انی احدثک عن رسول اللہ۔" مےٚ کوٚرُے نہٕ ژےٚ کٲنٛسہِ عام اِنسان سُنٛد فرمان بیان کینٛہہ۔ یہِ کوٚرُے مےٚ ژےٚ فرمان بیان رحمتاً للعالمین پیغمبر صلی اللہ علیہ وسلم۔ یہِ ووٚنُے ژےٚ مےٚ حدیث رسول، یُس وحی چھُ من اللہ۔ انی احدثک عن رسول اللہ۔ ثم تقذف، تَمہِ پتہٕ تُجِتھ ژےٚ بیٚیہِ کٔنۍ تہٕ بیٚیہِ لگٲو۔ ییٚلہِ أمۍ گۄڈٕنٮ۪تھ کٔنۍ لگٲو، تَمہِ ساتہٕ اوس تٔمِس علم اَمیُک۔ تَوَے گوٚو نہٕ أمِس یہِ ناراض۔ کیٛازِ فقہس اندر تہِ چھُ قٲیدٕ، الشرع لا یلزم قبل العلم۔ یعنی شریعت چھنہٕ لٲزم علمہٕ برونٛٹھ گژھان۔ تَوَے چھُ أمِس گۄڈٕ یہِ علم دِوان۔ اور علم یِنہٕ باوجوٗد ییٚلہِ أمۍ پتہٕ بیٚیہِ کٔنۍ لگٲو، أمِس پٮ۪ٹھ گٔے غضبناک صحابی رسول صلی اللہ علیہ وسلم۔ فرمووُس، یۄس ژےٚ یہِ کٔنۍ وۄنۍ بیٚیہِ لگٲوٕتھ حدیث بوٗزِتھ، حدیثس نِش کٔر ژےٚ لاپروٲہی اختیار۔ لا اکلمک ابدا، بہٕ چھُسے پِتٕر، مگر ییٖتِس کالس زِندٕ چھُس ژےٚ سۭتۍ کرٕ نہٕ بہٕ زٕہٕنۍ تہِ وُنہِ کلام۔ ییٖژاہ سختی برتو صحابو فرمانس۔ وۄنۍ اگر یہِ کلچر آسہِ ہا، رسم آسہِ ہا عربٕکہِ ماحولُک، عربُک ماحولُک پیداوار آسہِ ہا، تیٚلہِ برتہن نہٕ ییٖژاہ سختی حدیثس، حدیث کِس بارس منٛز۔ اور اَمہِ حدیث مبارکہٕ منٛز چھِ زٕ چیٖز اخذ گژھان۔ گۄڈٕنیُک مسلہٕ یُس اَمہِ حدیث منٛز اَسہِ نیران چھُ، لیس العبرۃ بصغر الحکم ولکن بکونہ من سنت النبی صلی اللہ علیہ وسلم۔ اعتبار چھُنہٕ ییٚمیُک کہِ حُکُم کوتاہ لۄکُٹ چھُ، بلکہِ اعتبار چھُ ییٚمیُک کہِ حُکُم کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعض دفعہ چھُ مُسلمان ونان، نہ حض، یہِ حض چھُ لۄکُٹ معاملہٕ، یہِ چھُ لۄکُٹ حُکُم، مگر یہِ چھُنہٕ یہِ وٕچھان کہِ حُکُم کرن وول کوتاہ عظیٖم چھُ۔ یہِ چھُنہٕ یہِ وٕچھان حُکُم کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھِ مثال دِنۍ۔ یتھ چیٖزس چھِ معموٗلی زانان۔ صلح حدیبیہ کِس موقعس پٮ۪ٹھ چھِ سیدنا عثمان رضی اللہ تعالیٰ عنہ پیغمبر رحمت صلی اللہ علیہ وسلم أمِس مکۃ المکرمہ سوزان۔ تۄہہِ سارنٕے آسہِ پتہ۔ مکۃ المکرمہس منٛز چھُ دِوان پناہ سیدنا عثمان رضی اللہ تعالیٰ عنہس ابو سفیان رضی اللہ عنہ، یِمو پتہٕ اسلام کوٚر قبوٗل، صحابی بنے۔ صبحُک چھُ وقت واتان، راتس چھُ یہِ ابو سفیان سٕنٛدے گرِ کران تھاوان تشریف۔ صبحُک چھُ وقت واتان، وُنہِ چھُ آسان یِمن مکہ کٮ۪ن سردارن نِش گژھُن۔ نظر چھےٚ پٮ۪وان ابو سفیان سٕنٛز سیدنا عثمان رضی اللہ تعالیٰ عنہ سٕنٛدِس یزارس۔ یہِ چھُ آسان گۄڈٕ ہیوٚر۔ اشارٕ چھُ کران أمِس ابو سفیان، پنُن یزار ترٛاو بۄن۔ کیازِ ییٚتہِ مکٕکۍ رئیس، مکٕکۍ سردار چھِ، یہِ گۄڈٕ ہیوٚر یزار تھاوُن، اتھ چھِنہٕ یِم ٹھیٖک سمجھان۔ اتھ چھِ یِم شانس خلاف سمجھان، وقارس تہٕ عزتس خلاف سمجھان۔ ییٚلہِ یہِ بوزان چھُ سیدنا عثمان رضی اللہ تعالیٰ عنہ، چھِ أمِس فرماوان، لا، ہرگز۔ هكذا إذا رأيت صاحبنا۔ مےٚ چھُ وُچھمُت سون صاحب پیغمبر رحمت صلی اللہ علیہ وسلم، تُہُنٛد اِزار چھُ، مُبارک اِزار چھُ یِتھَے پٲٹھۍ آسان۔ ما كنت لأدع سنة النبي لقول أحد۔ بہٕ چھُس نہٕ کٲنٛسہِ اِنسان سٕنٛدِس وننس پٮ۪ٹھ پننِس پیغمبر رحمت صلی اللہ علیہ وسلمن ہُنٛد سُنت ترٛاونہٕ خٲطرٕ تیار۔ گوٚو اَسہِ چھُ وُچھُن، یَتھ ژٕ وَنان چھُکھ معاملہٕ چھُ لۄکُٹ، مگر یہِ چھُ وُچھُن، یا حُکُم چھُ لۄکُٹ، یہِ حُکُم کَرَن وول کُس۔ دوٚیِم معاملہٕ یُس اَمہِ حدیث مُبارکہٕ اَندرٕ اَسہِ اَخذ چھُ گژھان، سُہ چھُ كان الصحابة، یِم صحابہ ٲسۍ، يقدمون السنة، تِم ٲسۍ پیغمبر رحمت صلی اللہ علیہ وسلم ہُنٛد سُنت مُقدم تھاوان على كل رابط، ہر أکِس رِشتَس پٮ۪ٹھ۔ اَمِچ مثال امام مسلم چھُ اَنان صحیح مسلمس اندر۔ ابن عمر رضی اللہ تعالیٰ عنہ چھُ أکِس محفلہِ اندر بِہِتھ۔ أتھۍ محفلہِ اندر چھُ یہِ حدیث بوزناوان کہِ فرموو پیغمبر رحمت صلی اللہ علیہ وسلم، لا تمنعوا إماء الله أن يصلين في المسجد۔ مہٕ رُکٲیِکھ یِم خداے سٕنٛزٕ بندی مستورات، اگر یِم یژھان آسن نماز مسجدِ منٛز پرُن، مہٕ رُکٲیِو۔ یعنی فتنُک آسہِ نہٕ اندیشہٕ۔ اتھ محفلہِ منٛز چھُ آسان أمۍ سُنٛد اکھ فرزند تہِ بِہِتھ۔ ییٚلہِ یہِ حدیث چھُ بوزان، یہِ چھُ کھڑا گژھان۔ نوجوان جذبات، یہِ چھُ کران بیان، إني لنمنعهن، ہم انہیں ضرور اور ضرور روکیں گے۔ راوی کران بیان، فغضب غضبا شديدا۔ شدید لفظ چھُ کران راوی بیان کہِ حدٕے چھُنہٕ۔ کوتاہ غضبناک گٔے ابن عمر رضی اللہ تعالیٰ عنہ اور فرماوان چھِس، إني أحدثك عن رسول الله۔ ہے، مےٚ ووٚنُے ژےٚ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتقول إنا لنمنعهن، ژٕ چھُکھ ونان أسۍ رُکاوو۔ کتہِ اوٚنُتھ یہِ طاقت؟ کتہِ اوٚنُتھ یہِ جرأت؟ اکہِ طرفہٕ چھُ مول، دوٚیمہِ طرفہٕ چھُ فرزند۔ اور ہر لحاظ چھُ مقدم پیغمبر رحمت صلی اللہ علیہ وسلم فرمان۔ توے چھُ کران بیان ابن تیمیہ رحمۃ اللہ تعالیٰ علیہ فتاوی المجموعس اندر۔ بہٕ کران بیان، قد أمر بطاعة الرسول، قد أمر بطاعة الرسول في نحو 40 موضعا۔ اللہ تعالیٰ چھُ کم و بیش 40 جاین قرآنس اندر اتباع سنت، اتباع رسول امیُک حکم دِوان۔ اگر أکسٕے جایہِ دی ہا کٲفی اوس۔ 40 جاین چھُ کم و بیش اتباع سنت، اتباع رسول امیُک حکم صلی اللہ علیہ وسلم۔ فهذه النصوص توجب اتباع الرسول۔ اور امہِ سۭتۍ ترِ اسہِ فکرِ پیغمبر رحمت صلی اللہ علیہ وسلم سنت، اتھ کۭژاہ عظمت چھِ، اتھ کۭژاہ اہمیت چھِ۔ یہِ چھُ عظیٖم فتنہٕ۔ یُس یہِ فتنہٕ چھُ کہِ پیغمبر رحمت صلی اللہ علیہ وسلم، اور یہِ چھُنہٕ یوٗہی بیان آمُت کرنہٕ، بلکہِ یہِ چھُ باضٲبطہٕ کِتابن اندر لبنہٕ یِوان۔ ییٚلہِ تُہۍ مُنکر احادیث، اللہ تعالیٰ بچٲیِن تِمو نِش، ییٚلہِ تٕہٕنٛز کِتاب أسۍ پران چھِ، اور یُس ایجوکیٹڈ طبقہٕ چھُ، تعلیٖم یافتہٕ طبقہٕ چھُ، اکثر چھِ گژھان امہِ فتنٕکۍ شکار تِم۔ عوام چھُ بوزان آسان حدیث علماء نِش، مگر ییٚلہِ تِم پانے کِتاب پران چھِ، خاص کر یِمن مُنکر حدیثن ہٕنٛز کِتاب، تِم چھِ امہِ چیٖزٕکۍ شکار گژھان۔ اور بیٛاکھ یُس عظیٖم فتنہٕ، عظیٖم فتنہٕ انکار حدیث کہِ حوالہٕ چھُ وٕنکیٚس لبنہٕ یِوان، یُس پتہٕ پٮ۪ٹھ لبنہٕ یِوان، سُہ گوٚو تقدیم قول الامام او العالم علی السنۃ۔ یعنی امام سُنٛد قول، ہر اکھ جماعت چھِ پننِس امامس کُن نسبت کران۔ ہر اکھ مسلمانن ہُنٛد طبقہٕ چھُ پننِس پانس کٲنٛسہِ امامس کُن منسوٗب کران۔ اور اگر امام سُنٛد فرمان، امام سُنٛد قول حدیثس سۭتۍ ٹکراوان چھُ بعض دفعہ، مسلمان چھُ حدیثس یا تہِ غلط تشریح کران، غلط توضیح کران، غلط صراحت کران، نتہٕ چھُ حکم دِوان حدیث چھُ ضعیف، اور نتہٕ چھُ صریح طور صحیح حدیثس ترک کٔرِتھ امام سٕنٛدِس قولس پٮ۪ٹھ عمل کران۔ نہ حض، امام ونیا غلط؟ أمۍ آسہِ نا یہِ حدیث بوٗزمُت، أمۍ آسہِ نا یہِ حدیث وُچھمُت؟ اور یِتھۍ معاملات چھِ ہر دۄہ گژھان۔ نہ حض، أمۍ آسہِ نا یہِ بوٗزمُت؟ ژٕ درٛاکھا أمِس امامس پٮ۪ٹھ وۄنۍ؟ بھائی، أسۍ چھِ ونان، ہوتے ہوئے نبی کا موجود قول و کردار، دیکھیں نہ پھر کبھی ہم ہرگز کسی کی گفتار۔ کیازِ؟ قولِ نبی ہے فیصل، فعلِ نبی ہے مختار۔ قولِ نبی ہے فیصل، فعلِ نبی ہے مختار۔ بخشش کی راہ یہی ہے، گائیں گے اس کو سو بار۔ اور یُس یہِ فتنہٕ چھُ، یہِ فتنہٕ ییٚلہِ أسۍ وٕچھان چھِ، اَتھ چھےٚ پتہٕ پنٕنۍ بٔڑ بار تاریخ۔ اور یہِ چھُ بنان انکارِ حدیثُک اکھ بوٚڑ بار وجہ۔ اتھ پٮ۪ٹھ چھِ ابن تیمیہ رحمۃ اللہ تعالیٰ علیہ اکھ مدلل تہٕ مفصل کتاب لیچھمٕژ، یُس وجہ چھُ بنان۔ تٔمۍ چھِ اسباب أنۍمٕتۍ ترکِ حدیثٕکۍ، تتھ اندر چھُ یہِ اکھ عظیٖم سبب کران سُہ بیان۔ اگر أسۍ وٕچھو سانٮ۪ن اسلافن، خاص کر صحابن، ییٚلہِ تُہُنٛد بعض دفعہ تِم فتوا صٲدِر ٲسۍ کران، تِمن اوس پتہٕ باسان کہِ سون فتوا گوٚو حدیثس خلاف۔ تُہُنٛد کیٛاہ اوس روزان رویہ؟ امِچ کینٛہہ مثال کرٕ بہٕ بیان۔ راوی کران بیان، ابو داؤدُک حدیث چھُ، صحیح حدیث، کتاب الحدود۔ أتي عمر بامرأة قد فجرت۔ مستوراتہ آیہِ اننہٕ عمر رضی اللہ تعالیٰ عنہس نِش۔ أمۍ ٲس بدکٲری کٔرمٕژ۔ کینٛہہ صحابہ، کینٛہہ اشخاص آیہِ، یِموٕے أنۍ عمر رضی اللہ تعالیٰ عنہ، امیر المومنین۔ کیٛازِ تِم ٲسۍ نہٕ قانوٗن پننِس اتھس منٛز نِوان کینٛہہ۔ ییٚتہِ چھُ بوٚڑ بار المیہ، ییٚلہِ کانٛہہ یُتھ معاملات چھُ گژھان، تحقیٖق ورٲیی چھُ عوام قانوٗن پننِس اتھس منٛز نِوان اور اَمہِ پتہٕ چھِ یِم سُہ چیٖزا یا سۄ کاروٲیی کران، پتہٕ چھُ پتہٕ یِمن پٮ۪وان اتھ پٮ۪ٹھ پچھتاوُن۔ وۄنۍ صحابن، اسلافن ہُنٛد طریٖقہٕ اوس، تِم ٲسۍ یُتھ معاملہٕ حُکامن کُن منسوٗب کران، تِمن سونٛچان۔ توے أنۍ یِمو ابن عمر، حضرت عمر رضی اللہ تعالیٰ عنہ۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ تحقیٖق کران، أمۍ مستوراتہِ اوس نکاح کوٚرمُت، یہِ ٲس شادی شُدٕ مستورات۔ ییٚلہِ ثٲبت گوٚو کہِ یہِ چھےٚ شادی شُدٕ مستورات، فأمر برجمها، یہِ چھُ حُکُم کران کہِ یہِ رجم کرنہٕ۔ کینٛہہ اشخاص یِم لٔگۍ أمِس نِنہِ، یِم مقرر اَتھ پٮ۪ٹھ ٲسۍ۔ یہِ مسیج وٲژ حضرت علی رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ حض آو معاملہٕ۔ اور حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس علمس منٛز آو یہِ تہِ کہِ یہِ مستورات، ییٚلہِ أمۍ یہِ بدکٲری کٔرمٕژ ٲس، اتھ حالتس اندر ٲس یہِ مجنوٗن، پاگل۔ أمِس اوس نہٕ ذہنی توازن برابر کینٛہہ۔ سیدنا علی رضی اللہ تعالیٰ عنہ چھُ یِوان عمر رضی اللہ تعالیٰ عنہ۔ اور اَمہِ پتہٕ چھُ فرماوان، یا امیر المومنین، یِمے چھِ حدیثٕکۍ الفاظ۔ گوٚو حدیث سۭتۍ چھُ واضح، سیدنا علی رضی اللہ تعالیٰ عنہ ٲسۍ تسلیم کران امیر المومنین حضرت عمر رضی اللہ تعالیٰ عنہ۔ فرماوان، یا امیر المومنین، قد علمت، ژےٚ ٲسی پتہ۔ وۄنۍ چھُ اختلاف حل کرنُک طریٖقہٕ۔ ییٚتہِ چھُ بعض دفعہ اکھ انسان، أمِس چھِ زٕ حرف آسان پتہ۔ اور اَمہِ پتہٕ چھُ بڑٮ۪ن بڑٮ۪ن علماء کرامن پٮ۪ٹھ چھُ یہِ زبردست تنقیٖد کران، شدیٖد وار کران۔ یہِ چھُنہٕ اسلافن ہُنٛد طریٖقہٕ۔ اسلافن ہُنٛد طریٖقہٕ چھُ، اگر کُنہِ ساتہٕ اختلاف آسہِ، اختلافس چھُ بہتریٖن حل کوٚرمُت بیان پیغمبر رحمت صلی اللہ علیہ وسلم۔ تَمہِ پتہٕ ژانیو اسلافو۔ اختلافُک مقصد گژھِ نہٕ کٲنٛسہِ ہٕنٛدِس عزتس رسوٲیی یا یہِ عزت ذلتس منٛز تبدیٖل کرُن، یہِ گژھِ نہٕ مطلوب آسُن، بلکہِ اختلاف حل کرُن۔ اُمتس تام صحیح مسلہٕ واتناوُن گژھِ انسان سٕنٛز نیت آسٕنۍ۔ قد علمت، ژےٚ ٲسی پتہ، ان رسول اللہ قال، کہِ فرموو محمد رسول اللہ۔ کیٛاہ فرمووُکھ؟ رفع القلم عن ثلاث۔ ترٛےٚ انسان چھِ مرفوع القلم۔ مرفوع القلم گوٚو، نہ چھُ اللہ تعالیٰ أہٕنٛز نیکی لیکھان، نہ چھُ اللہ تعالیٰ أہٕنٛز بدی لیکھان۔ تتھ اندر چھُ گۄڈٕنیُک الصبی حتی یبلغ۔ الصبی حتی یبلغ۔ اکھ لۄکُٹ بچہٕ ییٖتِس کالس نہٕ یہِ بالغ گژھِ، یہِ چھُ مرفوع القلم۔ دوٚیِم فرمووُکھ، وعن النائم حتی یستیقظ۔ اکھ انسان چھُ شۄنٛگِتھ، یہِ چھُ مرفوع القلم۔ نہ چھُ فرشتہٕ أمۍ سٕنٛز نیکی لیکھان، نہ چھِ أمۍ سٕنٛز بدی لیکھان۔ حتیٰ کہ اگر یہِ بے ہوش تہِ آسہِ، تَتھ مُتعلِق تہِ چھُ یِہوٚے حُکم۔ ترٛیٚیِم فرموو، وعن المجنون حتی یعقل۔ یُس انسان مجنون چھُ، پاگل چھُ، یہِ چھُ مرفوع القلم تیٖتِس کالس، ییٖتِس کالس نہٕ أمِس عقل برابر یی۔ ییٚتہِ چھُ اکھ المیہ، یِم مرفوع القلم چھِ مجنون، پاگل۔ ییٚتہِ آیہِ یِمے اُمتٕکۍ بٔڑۍ بارٕ اولاد دِنہٕ وٲلۍ، اُمتٕکۍ بٔڑۍ بارٕ رہنما کرن وٲلۍ، یِم آیہِ قرار دِنہٕ۔ یۄس نہٕ کُنہِ نعوذ باللہ اولاد چھُ پتہٕ أمۍ سٕے نِش گژھان، نہ حظ یہِ چھُ مےٚ اولاد۔ ہے، یِمے مرفوع القلم، نہ اللہ تعالیٰ ٲس نیکی لیکھان، نہ حظ بدی یِوان۔ عمر رضی اللہ تعالیٰ عنہ ییٚلہِ بوزان، علی رضی اللہ تعالیٰ عنہ کران، یۄس یہِ مستورات أمۍ حظ چھےٚ بدکٲری یتھ حالتس اندر کٔرمٕژ، یہِ چھےٚ ٲسمٕژ مجنون، پاگل۔ اور ییٚلہِ بوزان چھُ عمر رضی اللہ تعالیٰ عنہ حدیث رسول صلی اللہ علیہ وسلم، حکم چھُ آمُت رجم کرنُک، دوٚیمہِ طرفہٕ آو حدیث۔ اکہِ طرفہٕ چھُ پنُن فتوا، دوٚیمہِ طرفہٕ چھُ حدیث رسول صلی اللہ۔ ییٚتہِ چھُ بعض دفعہ انسانس ییٚلہِ باسہِ کہِ میون قول گوٚو حدیثس خلاف، یہِ چھُ پھِرنہٕ بجایہِ پتہٕ اتھ تٲویٖل کران۔ بھائی، تٲویٖل گژھان نہٕ۔ صحابن ہُنٛد طریٖقہٕ اوس ایٚکسیپٹ گژھِ کرُن۔ ایقولوا سمعنا واطعنا۔ یہِ گژھِ آسُن انسان سُنٛد خاص صفت۔ اور یہِ صفت اوس صحابہ۔ وۄنۍ چھا عمر رضی اللہ تعالیٰ عنہ یہِ ونان، نہ حظ، بہٕ چھُس امیر المومنین۔ عمر رضی اللہ تعالیٰ عنہ ونان، یہِ مےٚ متعلق چھِ ییٖتیٛاہ ییٖتیٛاہ فضٲیل کٔرمٕتۍ بیان رسول رحمت صلی اللہ علیہ وسلم۔ مےٚ دیُت حکم، یہِ چھُ فاینل۔ راوی کران بیان، نہ، نہ، نہ۔ عمر رضی اللہ، راوی کران بیان، پنُن سرِ مبارک جھکو عمر رضی اللہ تعالیٰ۔ سرِ مبارک جھکو اور امہِ پتہٕ کٔرِکھ تکبیر، فجعل یکبر، تکبیر کٔرِکھ بلند، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ خوشی کٔرٕکھ محسوٗس۔ یعنی صحیح وقتس پٮ۪ٹھ ووت مےٚ پیغمبر رحمت صلی اللہ علیہ وسلم حدیث۔ راوی کران بیان، فارسلہا، حکم دِتُکھ یہِ ترٛٲیِو یَلہٕ، یہِ کٔرِو نہٕ آزاد۔ اور پنُن فتوا چھُ واپس نِوان امیر المومنین۔ یی چھُ اللہ تعالیٰ فرماوان، انما کان قول المؤمنین اذا دعوا الی اللہ ورسولہ لیحکم بینہم ان یقولوا سمعنا واطعنا۔ ییٚلہِ مومنس دعوت چھِ یِوان اللہ تعالیٰ ہس کُن دِنہٕ، تس سٕنٛدِس پیغمبر صلی اللہ علیہ وسلم، یعنی تس سٕنٛدِس سُنتس کُن، تاکہِ اَوٕے سۭتۍ یی فٲصلہٕ کرنہٕ، تِم چھِ ونان، سمعنا، اَسہِ بوٗز، واطعنا، أسۍ کروس اطاعت۔ رۄب فرماوان، ییٚلہِ یہِ صفت أمِس اندر پٲدٕ گوٚو، واولئک هم المفلحون، یِمے گٔے کامیاب انسان۔ وۄنۍ چھُ سوال، ییٚلہِ سُنت وۄتھِ، ییٚلہِ سُنت أسۍ ترٛاوو، تَتھ کیٛاہ چھُ نتیٖجہٕ نیران؟ یہِ چھُ الگ موضوع۔ ییٚلہِ سُنت ترٛاوو، نتیٖجہٕ کیٛاہ چھُ نیران؟ یاد گژھِ تھاوُن، ییٚلہِ کُنہِ قومس اندر، 2 منٹ نِمہٕ بہٕ بیٚیہِ، اذا ترکت السنہ، راوی کران بیان، حلت البدع۔ سُنت ترٛایہِ انسان، سُنت ترٛایہِ کانٛہہ سوسایٹی، تتھ ہسا چھُ بدعت رٹان جاے۔ سوال آو رسول رحمت صلی اللہ علیہ وسلم۔ صحیح مسلم۔ وسئل رسول اللہ صلی اللہ علیہ وسلم عن صوم یوم عاشورا۔ عاشور چٮ۪ن روزن متعلق آو سوال۔ جواب دیُت، یکفر السنۃ الماضیہ۔ یُس عاشور چہِ روزٕ تھایہِ، 10 محرم روزٕ تھایہِ، پٔتمہِ ؤری گُناہ کرٮ۪س معاف، گُناہ صغیر کرٮ۪س معاف عرشہٕ وول پروردگار۔ کیٛازِ یَتَن آسان یُس معٲفی، اَمہِ منٛز چھُ صغیٖر گُناہ مراد۔ کبیٖر گُناہَن ہٕنٛدِ خٲطرٕ چھُ توبہٕ لٲزمی آسان۔ گوٚو دَہ عاشوٗرا چھُ سُنت، أسۍ تھاوو روزٕ۔ دَہ عاشوٗرا چھُ سُنت، أسۍ کرو روزن ہُنٛد اہتمام۔ ییٚلہِ مُسلمانو یہِ سُنت ترٛوو، اَتھ آسان کٔمۍ رٔٹ جاے؟ اَتھ رٔٹ بِدعتن جاے۔ 10 محرم چھِ وٕنہِ مُسلمان سُنتہٕ کہِ جایہِ بِدعتن ہٕنٛز تشہیٖر کران، کھٮ۪نہٕ چٮ۪نُک یِوان چھُ انتظام کران۔ وٕنکیٚنَس چھِ گرو اندرٕ دَہ عاشوٗرا تاہرِ یِوان کڑنہٕ اور تاہرِ چھِ یِوان سُنت زٲنِتھ ترٛاونہٕ۔ اور یہِ چھِ سُنتس مخالفت۔ سُنت آو تُلنہٕ، بِدعتن ہٕنٛز جاے۔ محرم چھُ حرمت وول رٮ۪تھ۔ اور اتھ عزت کرُن چھُ سُنت من سنن رسول اللہ صلی اللہ علیہ وسلم۔ تعظیم کرُن۔ مگر مُسلمانن ییٚلہِ یہِ سُنت ترٛوو، اتھ رٔٹ بِدعتن جاے، وٕنکیٚس چھُ مُسلمان اتھ منحوس زانان۔ نہ حظ، محرم چھُے نا، کیلنڈرس تھاو لیکھِتھ، اتھ تٲریٖخس پٮ۪ٹھ گژھِ نکاح گژھُن۔ محرم ژاو، نکاحٕچ محفل چھِ گژھان بنٛد۔ اگر یہِ حرمت وول رٮ۪تھ چھُ، خٲر و برکت وول رٮ۪تھ چھُ، ژٕ کیٛازِ رُکاوکھ خٲر و برکتٕچ محفل؟ ژٕ کیٛازِ کرکھ نکاحٕچ محفل بنٛد؟ ژٕ کیٛازِ کرکھ برکتچہِ محفل بنٛد؟ ژٕ کھولکھ بدعتن ہٕنٛز محفل۔ گوٚو ییٚلہِ کُنہِ قومس اندر سُنت وۄتھان چھُ، بدعت چھُ رٹان جاے۔ إن أريد إلا الإصلاح ما استطعت وما توفيقي إلا بالله.